آز کٔرۍزیو نہٕ شیعہ، سُنی، بریلی، دیوبندی، اہل حدیث، آز کٔرۍزیو سٲری رٔلِتھ تہٕ مِلِتھ أمِس ایران کِس خامنہ ای صٲبس، صدرِ ایرانس، رہبرس کٔرۍزیو دُعا، زارٕ پار کٔرۍزیو پننِس وحدہ لا شریک رۄبس۔ تۄہہِ چھو نہٕ پتہ رۄبِ کعبہس پتہٕ یُس یہِ رہبر چھُ نا، یہِ چھُ، دُشمن چھُ یژھان یہِ ژونٛگ ژھٮ۪تہٕ کرُن، دُشمن چھُ یژھان رۄب بچٲیِن مٹاوُن۔ رب العالمین گژھٮ۪س عزت تہٕ بُلندی عطا کرُن۔ ایران خٲطرٕ کٔرۍزیو سٲری شیعہ سُنی پرٛٮ۪تھ کانٛہہ کٔرۍزیو زارٕ پارٕ رۄبس ایرانس سربُلندی، ایرانس عزت، ایرانس کٔرِن پنٕنۍ حفاظت۔ تۄہہِ چھو نہٕ پتہ، 50، 56 مُلکو منٛز چھُو اکھ مُلک ییٚمِس مظلوٗمن ہٕنٛز درد چھو۔ یہِ چھُو مظلوٗمن وٕچھِتھ کربلہٕکۍ مظلوٗم چھِس یاد پٮ۪وان۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو زارٕ پارٕ رۄبس۔ أمِس گژھِ عزت تہٕ بُلندی عطا کرُن۔ دُشمنس گژھِ ذلیل و رسوا کرُن۔ یُتھ رہبرا کتہِ بنیو؟ 50، 56 مُلکن منٛز چھِ تِم بادشاہ، تِم لیڈر چھُ، یِم فرعون سٕنٛدٮ۪ن کھۄرن تل چھُ، یِم دُشمنس چھُ کلہٕ نمرِتھ کتھ کران، بس چھُ اکھ یہِ کلہٕ تھوٚد تُلِتھ کران کتھ۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو زارٕ پار، أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو زارٕ پار۔ پننِس رۄبس عزت تہٕ بُلندی کرٮ۪س عطا۔ أمِس سۭتۍ چھُ دِلُک رِشتہٕ، دِلٕچ چھِ دھڑکن۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو زارٕ پار، زارٕ پار۔ میانہِ خٲطرٕ نہٕ کینٛہہ، مےٚ چھُنہٕ تُہُنٛد کِہیٖنۍ ضوٚرتھ۔ رب العالمینس مٔنٛگزیو رہبرس بُلندی تہٕ عزت کرس عطا۔ ایرانس کرِ پنٕنۍ حفاظت، عزت کرٮ۪کھ عطا۔ دُشمنس کرِ ذلیل و رسوا، دُشمنس کرِ ذلیل و رسوا۔ امہِ خٲطرٕ کٔرۍزیو دُعا۔ یہِ بنیو نہٕ کُنی یہِ مُلک، یہِ چھُ مظلوٗمن ہُنٛد دردِل، یہِ چھُ مظلوٗمن ہُنٛد دردِل۔ یِمن چھُ اہل البیتُک محبت یِہنٛدٮ۪ن سیٖنن منٛز۔ تۄہہِ کیٛاہ خبر چھو؟ سٲری کٔرِو دُعا، سٲری کٔرِو دُعا۔